کرتا ہے۔ یتھ ویڈیو منٛز ہیٚکو أسۍ کیمیکل ریاکشن سمجھِتھ۔ کیمیکل ریاکشنز چھِ ہسے واریاہ عام۔ امِچ مثال چھِ امون غذا، یُس اسہِ ہضم گژھان چھُ، یا سُہ گاش، یُس اسہِ آفتاب پٮ۪ٹھٕ میلان چھُ۔ کیمیکل ریاکشن شروع کرنہٕ برونٛہہ چھُ ضروٗری زِ اسہِ پزِ فزیکل تہٕ کیمیکل تبدیلی منٛز فرق زانُن۔ اکھ زالن شمع چھُ فزیکل تہٕ کیمیکل تبدیلی ہُنٛد ساروی کھۄتہٕ جان مثال۔ شمع ہُنٛد زالُن گوٚو کیمیکل چینج تہٕ مام بنُن گوٚو فزیکل چینج۔ فزیکل چینجس منٛز چھُ صرف چیٖزُک حال بدلان، مگر کیمیکل چینجس منٛز چھُ اکھ نوٚو چیٖز بنان۔ نِیِو أسۍ اکھ مثال یہِ سۭتۍ سمجھو۔ اکھ میگنیزیم رِبن ہیٚیِو، اتھ صاف کٔرِو تہٕ اتھ دِیِو نار۔ تُہۍ وُچھِو زِ اتھ منٛز چھُ اکھ سفید گاش تہٕ نوٚو سُرمہٕ بنان۔ اَمہِ سۭتۍ چھُ پتہ لگان زِ کیمیکل ریاکشن چھِ گژھان۔